مرسله جان مرسله هبا جانس کیا ونه من ڈاکٹر من نه اس کی هی کلیم کھولن تو کل کی هی کر کر کاج بے می سے کر کر کاج ٹریٹمنٹ کر کر 10:30 سن کا اوا کا اج کام بچنی بچی کیا دلی نہ اس اندر کنے اس بھی ہے من ہز ہے لگا تے متو شال ول تے گو گیس من نے بچن الٹی مے کر تھوڑا گلی کن مے ہتا اندر دروازہ تراون تو تھا جائے دروازہ اس تے مسا اوچ أمس ہسا چھ کرٛاک مےٚ أمِس ییٚلہِ خوٗن ووٚتھ پَتہٕ نی بیٚیہِ واتنٲو کۄلگوم کۄلگوم تام چھَنہٕ مےٚ پَتہ کینٛہہ پَتہٕ ییٚلہِ بہٕ کۄلگوم وٲژٕس تَتہِ پٮ۪ٹھ کٔرٕکھ یہِ رٮ۪فَر ہٮ۪ڈوٕنۍ تَمہِ دۄہ گٔیَس اَکھ سٔرجٔری آز گٔیَس بیٛاکھ سٔرجٔری أسۍ کیٛاہ أپیٖل کَرو پانہٕ تِم چھِ وٕچھان وٕنیُک تام آے خبر کۭتیٛاہ میٖڈیا کیٛاہ تھانیو وٕچھُکھ پانہٕ نٮ۪ٹَس دِژٕکھ کَپٲرۍ تام دِژٕکھ وۄنۍ کیٛاہ وَنو أسۍ تِم تِمَن ہٮ۪کو نہٕ وۄنۍ أسۍ کینٛہہ ؤنۍتھٕے أسۍ کیٛاہ وَنو یہِ چھَنہٕ آز کھٮ۪وان تیوٗت کینٛہہ نہ یوٗتاہ یہِ کھٮ۪وان ٲس یہِ چھَنہٕ آز یہِ چھِ آز منٛزٕ لگ گٔمٕژ تیز اہن حظ چھُ اَسہِ تھوٚمُت تَمیُک ہُہ سوٗزٕ ٹِکٹ کِہیٖنۍ نہ حظ وۄنۍ دوٚپُکھ صُبحَس کھولو أسۍ پٲٹھۍ وٲٹھۍ وٕچھو اَسہِ تَمی ساتہٕ وٕچھو کیٛاہ أمۍ سٕنٛز حالت